ٹاٹھو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ ٲسۍ أسۍ سبق پران پلاسٹک، سُہ سبق کوٚر اَسہِ مُکمل، تہٕ آز کرو تَمے سبقٕچ مشق۔ تہٕ مشقہِ ہُنٛد گۄڈٕنیُکُے سوال چھُ لفظ تہٕ معنی۔ اَکٮ۪ن چھِ لفظ، بیٚکٮ۪ن چھِ أہٕنٛدۍ معنی لیکھِتھ۔ پاتھٕنۍ، پاتھٕنۍ گوٚو دٔستیاب سپدٕنۍ یا بٮ۪ٹٕنۍ۔ بےٚ بوٗ، یَتھ نہٕ کینٛہہ بَوِ، یُس زٔمیٖن نہٕ فصل وۄپداونَس لایق آسہِ۔ یعنی بےٚ بوٗ وَنو أسۍ تَتھ زٔمیٖنہِ، یَتھ نہٕ فصل آسہِ وۄپدان کِہیٖنۍ، یُس نہٕ زٔمیٖن فصل وۄپداونَس لایق آسہِ کینٛہہ۔ مُضِر، مُضِر گوٚو نۄقصان واتناوَن وول، یعنی یُس نۄقصان واتنایہِ۔ گرٛنٛز روٚس، گرٛنٛز روٚس یَتھ نہٕ گرٛنٛدٕے آسہِ، بے شُمار، یعنی گرٛنٛز روٚس گوٚو یَتھ نہٕ گرٛنٛد آسہِ کِہیٖنۍ، یا أسۍ بے شُمار تہِ وَنان چھِ۔ سۄہلُر گوٚو کِچن۔ ژٲریُن، سبزی بیترِ ژارنہٕ پتہٕ یُس حصہٕ دٲرِتھ چھِ دِوان، یعنی ییٚلہِ أسۍ سبزی گرن اندر ژاران چھِ، پتہٕ تِمن چھُ نیران یُس سُہ پتہٕ سُہ ژھۄٹھ وۄٹھ باقٕے نیران چھُ، تہٕ سُہ چھُ یُس أسۍ پتہٕ دٲرِتھ دِوان چھِ، تٔتھۍ چھِ وَنان ژٲریُن۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ اَتھ جواب، دوٚیِم سوال جواب لیکھِو۔ تہٕ اَمِکۍ جواب لیکھو أسۍ، تُہۍ تھٲیتو یوکُن دھیان۔ ییٚتہِ چھُ دوٚیِم سوال، جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ، 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو لیکھِو۔ یعنی کٔژَن؟ 10 پلاسٹک چیٖزن ہٕنٛدۍ چھِ اَسہِ لیکھٕنۍ ناو۔ جواب گٔے، 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو چھِ یِم۔ یِمن منٛز کیٛاہ چھُ؟ بُرُش، صابنہِ ڈبہٕ، بالٹیٖنہٕ، مگہٕ، جگ، کھۄربانہٕ، آبہٕ مچہِ، پیالہٕ، پلیٹہٕ تہٕ بریٖف کیس۔ تہٕ یہِ چھُ جناب محترم، یِم گٔے تِم 10 چیٖز یِم پلاسٹکٕکۍ بَنیمٕتۍ چھِ۔ مثال، بُرُش، ییٚمہِ سۭتۍ أسۍ دَنٛد وَنٛد صاف کَران چھِ، یا اَمہِ بغٲر تہِ چھِ بُرُش آسان باتھ روٗمَن اَندَر، ییٚمہِ سۭتۍ باتھ روٗم صاف واف یِوان چھِ کَرنہٕ۔ صابنہِ ڈَبہٕ، یَتھ منٛز صابَن چھِ تھاوان، بالٹیٖن تہٕ مَگہٕ چھِ، جگ چھِ، کھۄربانہٕ یعنی کھۄرَن لاگَن وٲلۍ بوٗٹھ، آبہٕ مَچہِ یعنی یِم أسۍ ٹینکی تھاوان چھِ آبہٕ خٲطرٕ، یا تَمہِ بغٲر تہِ چھِ لۄکچہِ لۄکچہِ یِم آبہٕ مَچہِ آسان۔ پیالہٕ چھِ اَمہِ پلاسٹکٕکۍ، پلیٹ چھِ پلاسٹکٕکۍ تہٕ بریٖف کیس تہٕ یُس اَسہِ گرن اندر چھِ آسان، کَمہِ خٲطرٕ؟ کاغذ بیترِ تھاونہٕ خٲطرٕ۔ دوٚیِم سوال چھُ، پلاسٹکُک موٗلہٕ مواد کَمہِ نِش چھُ حٲصِل یِوان کرنہٕ؟ یعنی یُس پلاسٹک چھُ، اَمیُک موٗلہٕ مواد، یعنی یہِ اَتھ بنان چھُ، سُہ کَتھ چیٖزَس چھُ یہِ بنان؟ جواب چھُ، پلاسٹکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قۄدرٔتی گیسو نِش حٲصِل یِوان کرنہٕ۔ یعنی پیٹرول، یہِ پلاسٹک بناونہٕ خٲطرٕ یُس اَسہِ، مٲنۍتو تُہۍ، اصلی را میٹیٖریل ضوٚرتھ چھُ، سُہ چھُ اَسہِ حٲصِل گژھان پیٹرول تہٕ بیٚیہِ قۄدرٔتی یِم اَسہِ گیس، نیچرل گیس چھِ، تِمو نِش حٲصِل یِوان، أسۍ یہِ حٲصِل کران۔ ترٛیٚیِم سوال چھُ، پلاسٹک کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ دَپان مٔنٛزۍ چھُ سوال، یُس یہِ پلاسٹک چھُ، یہِ کیٛازِ چھُ اَسہِ دۄہ کھۄتہٕ دۄہ چھُ پریشٲنی کران پٲدٕ؟ جواب چھُ، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، تِکیٛازِ یہِ چھُنہٕ زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛۄپان۔ تہٕ دَپان، یہِ ہسا چھُ پلاسٹک یُس چھُ، یہِ چھُ سٲرسٕے عالمہٕ خٲطرٕ، کُل عالم گوٚو سورُے دُنیا، سٲرسٕے دُنیاہَس خٲطرٕ چھُ بنیومُت وٕنکیٚنَس اکھ پریشٲنی ہُنٛد معاملہٕ۔ تہٕ تِکیٛازِ یہِ چھُنہٕ، نہ چھُ یہِ زٔمیٖنَس منٛز گلان، نہ چھُ یہِ ہۄژان تہٕ نہ چھُ میٚژِ سۭتۍ شرٛۄپان۔ ژوٗرِم سوال چھُ، پالیٖتھیٖن لِفافو بدلہٕ کیٛازِ گژھن کاغذٕکۍ لِفافہٕ تہٕ کپرٕکۍ ٹھیلہٕ استعمال کرٕنۍ؟ تہٕ دَپان، وۄنۍ چھُ، اَسہِ کیٛازِ پَزَن یِم لِفافہٕ، پالیٖتھیٖن لِفافہٕ چھِ، تِمو بدلہٕ پَزَن اَسہِ کٕم لِفافہٕ، کاغذٕکۍ لِفافہٕ یا کپرٕکۍ ٹھیلہٕ استعمال کرٕنۍ؟ جواب گوٚو، پالیٖتھیٖن لِفافہٕ بدلہٕ پَزَن اَسہِ کاغذٕکۍ لِفافہٕ تہٕ کپرٕکۍ ٹھیلہٕ اَمہِ مۄکھٕ استعمال کرٕنۍ، تِکیٛازِ یِم چھِ زٔمیٖنَس منٛز جلدی گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛۄپان۔ تہٕ دَپان، اَسہِ پَزَن پالیٖتھیٖن بدلہٕ کاغذَن ہٕنٛدۍ لِفافہٕ یا کپرٕکۍ ٹھیلہٕ استعمال کرٕنۍ، تِکیٛازِ ییٚلہِ یِم أسۍ ترٛاوو، زٔمیٖنَس پٮ۪ٹھ ترٛاوو، یِم چھِ زٔمیٖنَس منٛز ہۄژان تہٕ یِم چھِ گلان تہِ تہٕ بیٚیہِ چھِ میٚژِ سۭتۍ شرٛۄپان تہِ۔ تہٕ یِم چھِنہٕ پلاسٹِکٕکۍ پٲٹھۍ، یِم آسان چھِ پلاسٹِک لِفافہٕ، تِہِنٛدۍ پٲٹھۍ چھِنہٕ یِم، مطلب، زٔمیٖنہِ منٛز روٗزتھٕے گژھان۔ تہٕ تِکیٛازِ پالیٖتھیٖنٕچ چھو تۄہہِ پَتہ، یہِ چھُنہٕ بِلکُل تہِ زٔمیٖنَس اَندَر ہۄژان، اَتھ لارِ میٚژ، باقٕے چھُنہٕ یہِ ہۄژان یا گَلان کِہیٖنۍ۔ یِم چھِ اوٚنٛد پوٚکھ اولوٗدگی نِش مُچھِ تھاوان تہٕ أہٕنٛدِ سۭتۍ کیٛاہ چھُ، دٔچھِنۍ کھووٕرۍ چھَنہٕ اولوٗدگی پھٔہلان کینٛہہ۔ اَمہِ پَتہٕ چھُ پوٗنٛژِم سوال، چاروایَن کیٛاہ نۄقصان چھُ واتان موم جام لِفافو سۭتۍ؟ تہٕ دَپان وۄنۍ یِم چاروٲے آسان چھِ، یِمَن کیٛاہ چھُ واتان نۄقصان یِمو پالیٖتھیٖن لِفافو سۭتۍ؟ چاروایَن ہٕنٛدِ باپتھ چھِ یِم پالیٖتھیٖن لِفاف موت، تِکیٛازِ تِم اگر بے خبری منٛز یِم لِفافہٕ نٮ۪نٛگلاوان چھِ، شِکمَس منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپان چھِکھ، چھِ بِچارٕ مَران۔ تہٕ دَپان چاروایَن ہٕنٛدِ خٲطرٕ چھِ یِم موتُک سبب، تِکیٛازِ ییٚلہِ تِم بے خبری منٛز یِم نٮ۪نٛگلاوان چھِ یِم لِفافہٕ، تِکیٛازِ کُنہِ ساتہٕ چھُ آسان یِمَن منٛز سبزیَن ہُنٛد سُہ ژھۄٹھ وۄٹھ، یُس نہٕ سبزی أسۍ ژٲرِتھ روزان چھُ، یا اَتھ منٛز چھِ باقٕے اَڑٮ۪ن منٛز چھِ آسان کیلہٕ دٮ۪ل یا باقٕے کھٮ۪نہٕ چیٖز یِم چاروٲے بیترِ کھٮ۪وان چھِ۔ تہٕ دَپان تِم چھِ کَران کٲم، یِم چھِ بے خبری منٛز یُتھُے یِم لِفاف لاگان چھِ اَتھ یہِ، اَمہِ منٛز یہِ کھیوٚن، یہِ چھُ یِمَن نٮ۪نٛگلِتھ گژھان، أتھۍ سۭتۍ چھُ یِمَن لِفاف تہِ گژھان شِکمَس منٛز۔ تہٕ شِکمَس منٛز کیٛاہ چھُ گژھان، سُہ چھُنہٕ شرٛپان تَتہِ کینٛہہ، تِکیٛازِ یُس چیٖز نہٕ زٔمیٖنَس اَندَر ہۄژِ، شِکمَس اَندَر کیٛاہ ہۄژِ سُہ؟ تہٕ دَپان اَمیُک اَثر کیٛاہ چھُ پٮ۪وان؟ تہٕ یِم چاروٲے چھِ پَتہٕ مٔرِتھ تہِ ہٮ۪کان۔ تہٕ یہِ اوس یوٚتام ٲسۍ یِم سوالَن ہٕنٛدۍ جواب۔ تہٕ اِنشاء اللہ یُس اَتھ باقٕے حِصہٕ مَشقہِ ہُنٛد چھُ، سُہ کَرو برٛونٛہہ کُن۔ توٚتام دِیِو اِجازت، خدا حافظ۔